رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. السلام على الحسين وعلى علي بن الحسين وعلى أولاد الحسين وعلى أصحاب الحسين. روزِ عاشورہ چھُ شامِ بایعہ مصطفیٰ، شامِ غریبن یوٗتاہ پُر از درد چھُ، پُر از غم چھُ، تیوٗتاہ چھُ عبرتو تہٕ درسو سۭتۍ بٔرِتھ۔ عاشورہ چھِ زٕ چیٖز اَسہِ ہاوان۔ اَکھ چھُ واریاہ خوٗبصوٗرت، بیٛاکھ چھُ یہِ واریاہ اوٚچھ۔ اَکھ خبر تہِ چھِ یِمن منٛز، یہِ روزِ عاشورہ پیش آو، سُہ اوس دۄن دُشمنن، یِم ازلی تہٕ ابدی چھِ، پانہٕ ؤنۍ جنگ۔ سُہ اوس شیطانس تہٕ اِنسانس پانہٕ ؤنۍ جنگ۔ سُہ اوس عزتس تہٕ ذلتس پانہٕ ؤنۍ جنگ۔ سُہ اوس اِنسٲنی اقدارن تہٕ شیطٲنی اقدارن پانہٕ ؤنۍ جنگ۔ اَمیُک یُس خوٗبصوٗرت چیٖز یُس اَسہِ برونٛہہ کَنہِ چھُ، سُہ چھُ قولِ حضرت زینب صلی اللہ علیہ وسلم، "ما رأیت الا جمیلا۔" یہِ تہِ کینٛہہ مےٚ وُچھ، یُس خوٗبصوٗرتی ٲس نہٕ، خوٗبصوٗرتی اَتھ عاشوراہَس منٛز، حالانکہِ ظٲہِر اگر تُہۍ وٕچھِو، اَتھ چھَنہٕ خوٗبصوٗرتی۔ خوٗبصوٗرتی کیٛاہ چھِ؟ خوٗبصوٗرتی ٲس یہِ کہِ یُس شیطان تہٕ أمۍ سُنٛد تمام لشکر آمٕژ ٲس خداوند رحمانس سۭتۍ مقابلہٕ کرنس، تٔمۍ سٕنٛدِس خلیفس ختم کرنہِ، تہٕ تا ابد یہِ پیغام دیُن کہِ شیطان ییٚمہِ ساتہٕ یژھِ، تَمہِ ساتہٕ ہیٚکہِ غٲلب گٔژھِتھ۔ خداوند تبارک و تعالیٰ ہس تہٕ تٔمۍ سٕنٛدِس خلیفس چھُنہٕ طاقت کینٛہہ شیطٲنی قوتن مقابلس منٛز۔ شیطان سُنٛد نُمایندٕ یزید ابن معاویہ، اِنسٲنیتُک نُمایندٕ ابا عبداللہ۔ یُس یہِ جنگ گوٚو، اَتھ منٛز مُمکِن چھُ شاید تَمہِ وقتٕکۍ لُکھ ہیٚکن نہٕ یہِ سمجھِتھ بہتر پٲٹھۍ، کیٛازِ اِنسانَس چھِ نظر واریاہ ژھوٚٹ آسان۔ أسۍ چھِ تیُتُے وٕچھان، یوٗت اَسہِ یہِ أچھ ہاوان چھِ، تَمہِ علاوٕ چھِنہٕ أسۍ۔ یِم تَمہِ وقتٕکۍ لُکھ ٲسۍ، تِمو لُکو وُچھ تی تِمن اَتھِ آو۔ تِمو وُچھ تی یہِ تَتھ کربلاہَس منٛز گوٚو۔ تِمو ووٚن، شیطان گوٚو کامیاب۔ تہٕ سۄ پیشن گویی یۄس ملٲیکو خدایس اِنسان بناونہٕ وِزِ کٔرمٕژ ٲس، سۄ گٔے آز محقق۔ یِمو ووٚن، پروردگارا، ژٕ چھُکھ بناوان یہِ خلیفہٕ، در حالے کہِ یہِ چھُنہٕ تَتھ لایق۔ یہِ کیٛاہ کرِ؟ "من یفسد فیہا"، یہِ کرِ فساد زٔمیٖنہِ منٛز۔ "ویسفک الدماء"، بیٚیہِ ہارِ خوٗن۔ عاشوراہَس منٛز گٔے دۄشوٕے چیٖز۔ اَمیُک مطلب گوٚو کہِ یُس تہِ خۄدایَن "انی اعلم ما لا تعلمون" ووٚنمُت اوس، تٔمۍ کھیوٚو شِکست عاشوراہَس منٛز۔ یہِ یوٗتاہ درد اَتھ عاشوراہَس منٛز چھُ، تیوٗتاہ چھُ اِنسٲنیت خٲطرٕ مشعل راہ۔ اکھ نۄقطہٕ چھُ اَتھ منٛز یہِ کہِ یُس تہِ خۄداے سٕنٛدِ خٲطرٕ، خۄداے سٕنٛز کٲم کرنہٕ خٲطرٕ نیرِ، اگر ظٲہِرن سُہ ختم تہِ گژھِ، مگر تٔمۍ سُنٛد ناو ہیٚکہِ نہٕ مِٹٲیِتھ۔ یہِ چھُ اکھ نۄقطہٕ۔ خۄداے سٕنٛز کٲم کرنہِ کُس درٛاو؟ امام حسین۔ کوٗشِش کیٛاہ آیہِ کرنہٕ کہِ امام حسینُن ناو گژھِ نہٕ کُنہِ جایہِ روزُن۔ تہٕ جام نہٕ کینٛہہ، بلکہِ پیغام تہِ روٗد تہٕ انقلاب تہِ روٗد۔ سورُے کینٛہہ۔ کیٛازِ؟ خۄداوندِ تبارک و تعالیٰ ہن یوٚژھ امام حسینُن ناو تھاوُن۔ اَسہِ چھُ امام حسین عاشوراہس منٛز یہِ پیغام دِوان، میٛانیو شیعو، حقس سۭتۍ روٗزِو۔ ولو چھِ گردن پیٚیو دِنۍ۔ امام صادق علیہ السلام اکھ حدیث چھُ کہِ حق ؤنِو، اگر تہِ تۄہہِ گردن تہِ دِنو۔ ظٲہِرن گژھیو تۄہہِ نۄقصان، مگر انتم الاعلون ان کنتم مؤمنین۔ تُہۍ چھِو واریاہ تھٔدۍ، واریاہ، اگر تُہۍ مومِن ٲسِو۔ تُہۍ یِژھٕ آیہِ اگر تُہۍ عاشوراہس پٮ۪ٹھ تطبیق کٔرِو، تُہۍ وٕچھِو تَمیُک اثر۔ یِتھ کٔنۍ مےٚ اوترٕ پٮ۪ٹھ عرض کوٚر، اَکہِ طرفہٕ چھِ تَمہِ وقتہٕ کہِ دُنیہٕچ ساروی کھۄتہٕ بٔڑ حکوٗمت أکِس فردس یژھان ختم کرُن۔ یہِ چھِ حکوٗمت، ییٚمِس اَتھِ پاور چھُ، یہِ چھِ حکوٗمت، ییٚمِس اَتھِ میٖڈیا چھُ، یہِ چھِ حکوٗمت، ییٚمِس اَتھِ سورُے کینٛہہ چھُ، یی وَنہِ تی چھِ لُکھ بوزان۔ مگر حسین مشہوٗر نہٕ۔ یِمو یِمو حسین سُنٛد ناو زِندٕ تھوٚو، تِمن تہِ پیٚیہِ امتحانات واریاہ۔ مگر حسین روٗد۔ کیٛازِ؟ خۄدایَن۔ یہِ چھِ اکھ خوٗبصوٗرتی عاشورا۔ ظٲہِر چھُ اَتھ واریاہ بدصوٗرت، واریاہ بدصوٗرت۔ اِنسانَس چھُ وٲنِج پھٹان ییٚلہِ عاشوراہَس کُن وٕچھان۔ یُس صحیح اِنسان آسہِ، سٲلِم اِنسان ہیٚکہِ، سُہ ہیٚکہِ نہٕ عاشورا وٕچھِتھ۔ یہِ چھُ بدصوٗرت، مگر یُس یہِ چیٖز چھُ خوٗبصوٗرت۔ گُمان کوٚرُکھ ظہرِ عاشورا پتہٕ وَنہِ نہٕ حسین کِہیٖنۍ۔ ظہرِ عاشورا پتہٕ گوٚو زیادٕ حسین۔ یہِ چھُ خوٗبصوٗرت۔ یہِ چھِ جناب زینب سلام اللہ علیہا فرماوان یزیدس برونٛہہ، ما رأیت الا جمیلا۔ یہِ ژےٚ باسان چھُے، تہِ گوٚو نہٕ۔ ژٕ آیوکھ نسلِ مصطفیٰ ختم کرنہٕ خٲطرٕ۔ ژےٚ چھُے گُمان، ژٕ مۄکلیوکھ۔ أکِس سپر پاورس برونٛٹھ کنہِ چھےٚ اکھ سۄ زنانہٕ یۄس اسیٖر چھےٚ، ییٚمِس خاندانُک تمام چھُ آمُت کرنہٕ، یۄس ییٖتیٛاہن رٮ۪تن اسارتس منٛز وٲژ أکِس ظٲلِم تریٖن فردس برونٛٹھ کنہِ۔ یہِ چھُ دۄشوٕنی جایَن نقل گژھان، ابن زیادس برونٛٹھ کنہِ تہِ تہٕ یزیدس۔ حالانکہ اگر أسۍ پَرو ابن زیادٕے صحیح، ابن زیاد چھُنہٕ کم، یہِ چھُ نُمایندٕ یزید سُنٛد۔ زینب، کیٛاہ وُچھُتھ؟ خۄدایَن کیٛاہ کوٚرُتھ؟ یعنی مشروعیت، امام حسین مور اسلام۔ ابن زیاد چھُ یژھان مشروعیت دِنۍ پننِس کارس۔ وُچھ خۄدایَن کیٛاہ کوٚرُتھ۔ جناب زینب چھِ فوراً ونان، ما رأیت الا جمیلا، مےٚ وُچھ نہٕ خوٗبصوٗرتی وغٲر کِہیٖنۍ۔ یہِ چھُے ژےٚ باسان۔ یعنی یِتھ کٔنۍ اکبر ذبح گوٚو، سُہ اوس بہتریٖن چیٖز۔ یِتھ کٔنۍ حضرت عباس علیہ السلام شانہٕ زٕ جُدا گٔے، تیُتھ ہیوٗ خوٗبصوٗرت چیٖزٕے وُچھ نہٕ مےٚ۔ یِتھ کٔنۍ تۄہہِ امام حسینس از قفا سر جُدا کوٚروٕ، تیُتھ ہیوٗ بہتریٖن سہرا چھُنہٕ کُنہِ۔ تۄہہِ گوٚو گُمان، أسۍ کَرہوکھ یِم فزیکلی ختم، یِم گژھن ختم۔ نہ، تُہُنٛد اتمام، تمام گژھُن تہٕ نابوٗد گژھُن پروسیس گوٚو وۄنۍ شروٗع۔ یہِ کۄس چھِ دِوان؟ یہِ چھُ جناب۔ کربلا چھُ دۄن طاقتن، دۄن تفکرن جنگ۔ ذلت چھِ اَکہِ طرفہٕ، عزت چھُ اَکہِ طرفہٕ۔ امام حسین چھُ دَپان، عزت روٗد، عزت روٗد ہمیشہِ۔ ہیہات لمن الذلہ روٗد ہمیشہِ۔ کلہم انسان تہٕ انسانیت بچٲو امام حسینن روزِ عاشورہ۔ چھُ خوٗبصوٗرت چیٖز عاشورہ۔ أسۍ چھِ اَکہِ نظرِ عاشورہ وٕچھان۔ واریاہ چھِ تِم مُختٔلِف نظرو عاشورہ وٕچھان۔ یُس یہِ واقعہ پیش آو، ییٚمۍ اِنسٲنی تٲریٖخ لرزٲو، ییٚمۍ اِنسٲنی تٲریٖخ لرزٲو، کہِ اَمہِ خصوٗصاً مُسلمان یِم ٲسۍ، یِم ٲسۍ اَمہِ خٲطرٕ چُنمٕتۍ کہِ اگر دُنیاہَس منٛز کُنہِ جایہِ ظُلُم گژھان آسہِ، تُہۍ گٔژھِو سُہ ظُلُم ختم کرٕنۍ۔ تُہُنٛد دیٖن چھُ یُس سارنٕے امنیت دی، پیٖس دی۔ وۄنۍ ییٚلہِ یِہوٚے مُسلمان یِتھ کٔنۍ پننِس پیغمبر سٕنٛدِس نیٚچوِس مارِ، بیٚیہِ اسلامُک ناو ہٮ۪تھ، یعنی تمام بشریت گژھِ نااُمید۔ اَسہِ سوزیوکھ اکھ تیُتھ اکھ چیٖزا یُس اَسہِ نجات دی ہا۔ نجاتٕچ گٔیے اَسہِ تسلی، یِمو ہیوٚت پننُے نسل ختم کرُن۔ اتھ عاشوراہس منٛز ساروی کھۄتہٕ کمال امام حسین کوٚر، سُہ بچوو أمۍ سۭتۍ۔ اگر نہٕ امام حسینن یہِ کمال آسہِ ہا کوٚرمُت، تُہۍ ٲسِو نہٕ ییٚتہِ نَس، تُہۍ ٲسِو نہٕ ییٚتہِ نَس۔ یا ییٖتٮ۪ن جاین مجلس گژھان چھُ، کُل دُنیاہَس منٛز یِم گژھان۔ یہِ چھُ بعضی مجلسن منٛز چھِنہٕ شیعہ یٲتۍ شرکت کران، بعضی مجلسن منٛز چھِ غٲر شیعہ تہِ شرکت کران۔ پتہٕ ییٚلہِ تِمن پرٛژھان چھِ، تُہۍ کیٛازِ؟ دَپان، امام حسینن بچٲو اِنسٲنیت، أسۍ چھِ اِنسان۔ حقیٖقت، یعنی عاشوراہس منٛز ظٲہِرن ہوٗر امام حسین، ظٲہِرن ہوٗر امام حسین۔ أسۍ ہٮ۪کو وٕنکیٚس اصٕل پٲٹھۍ ؤنِتھ، نہ، ہارن وول یُس اوس، سُہ اوس یزید ابن معاویہ۔ کیٛازِ؟ أسۍ چھِ وٕنکیٚس زِندٕ، حسین علیہ السلام چھُ زِندٕ۔ سٲنۍ زندگی چھِ نامِ حسینس سۭتۍ۔ اگر نہٕ حسین سانہِ زندگی منٛز آسہِ، سٲنۍ زندگی چھِنہٕ کِہیٖنۍ۔ اَسہِ چھُ امام حسین علیہ السلام ہیٚچھناوان وۄتھُن، بِہُن، کَتھ کَرٕنۍ یا دُنیاہَس منٛز روزُن۔ اَسہِ چھُ امام حسین ہیٚچھناوان بہتریٖن اِنسان کُس گوٚو، بدتریٖن اِنسان کُس گوٚو۔ اگر وٕنکیٚس اِنسٲنیت کُنہِ جایہِ چھِ، یہِ چھِ مرہوٗنِ مِنت جناب ابا عبداللہ حسین علیہ السلام۔ یہِ چھُ کربلُک خوٗبصوٗرت تریٖن چیٖز۔ اگر پیش آسہِ کرُن امام حسین باقین قومن، تِمن اگر أسۍ یِم چیٖز، اَسہِ اگر پانس فِکرِ آسن تٔرمٕتۍ، پتہٕ اگر أسۍ وَنو اقدارِ اِنسٲنی کیٛاہ گٔے، تِم ویلیوٗز یِم ژھانٛڈان اِنسانس تِم کم چھِ، تہٕ امام حسینن کِتھ کٔنۍ تھٲے تِم زِندٕ، تِم یِن تۄہہِ پرٛژھنو۔ تۄہہِ پرٛژھنو۔ پتہٕ ؤنِوُکھ امام حسین سۭتۍ کیٛاہ گوٚو اتھ کربلاہس۔ تُہۍ چھِو وَنان۔ تُہۍ۔ یہِ چھُ حقیٖقت۔ ییٚمہِ ساتہٕ تُہۍ ؤنِو خوٗبصوٗرت اکھ پہلو اَمہِ عاشوٗرُک، پتہٕ دٔپِو، یُس تُہۍ یہِ خوٗبصوٗرت پہلو چھِو وٕچھان، اَتھ پتہٕ کَنہِ چھُ اکھ بدتریٖن پہلو اکھ، بدصوٗرت تریٖن۔ ییٚمہِ سۭتۍ تِمن ؤنِو، تِم دِن فریاد آسمان۔ تِہُنٛد آسہِ اَکوے سوال، اگر یہِ سٲرسٕے اِنسٲنیتس خٲطرٕ ٹھیٖک نفر اوس، أمِس سۭتۍ کیٛازِ ٲسِو تُہۍ دُشمنی کران؟ أمِس سۭتۍ کۄس دُشمنی ٲس؟ کیٛازِ اوس یہِ یِتھ کٔنۍ شہیٖد کران؟ قصہ اکھ چھُ، تۄہہِ چھُ بوٗزمُت، انشاءاللہ تۄہہِ تہِ آسہِ بوٗزمُت، کہِ اکھ ٹوٗرِسٹ اکھ چھُ یِوان، سۄ چھِ جلوٗس وٕچھان، تٔمۍ جلوٗس چھُنہ کران، تٔمۍ جلوٗس وٕچھان۔ سۄ چھِ پننِس أمِس ٹیکسی ڈرایورس پرٛژھان، یہِ کیٛاہ؟ ٹیکسی ڈرایور اوس پرنس اکھ۔ یِم چھِ مانان پیغمبرس بادشاہ، تٔمِس اوس پرنس اکھ۔ سُہ چھُ آز برونٛہہ 1400 ؤری مورمُت۔ یۄس مےٚ پوٚز چھُ، یہِ چھُ پوٚز وَنان، سُہ ووٚن، یہِ مےٚ چھُ زَن راتھ زَن بوٗزمُت، یِتھَے کٔنۍ چھِ یِم، شاید ہسا روزِ عاشورہ۔ یِمن چھُ، یِم چھِ تِتھ کٔنۍ وَنان، زَن چھُ یِمن راتھ ووٚنمُت۔ پَتہٕ چھُس بہٕ وٕچھان، یہِ مثلاً ذوالجناح کیٛاہ گوٚو، یہِ علم کیٛاہ گٔے، یِم چیٖز۔ یہِ چھُ پٲکِستانَس منٛز، ییٚتہِ چھِ جوٗلہٕ ووٗلہٕ کَڑان۔ تٔمۍ ییٚلہِ جوٗلَس کُن نظر کٔر، دوٚپُس، "یہِ کیٛاہ؟" دوٚپُس، أمِس پرنسَس اوس اَکھ لۄکُٹ نیٚچوٗ اَکھ، 6 رٮ۪تھ۔ أمِس اوس اَتھَس کٮ۪تھ بَچہٕ، تٔمۍ تھوٚو یہِ، دوٚپُس، "وۄنۍ ؤنۍ زِ اَمہِ پَتہٕ کٔمۍ مےٚ کوٚر۔" تٔمِس چھُنہٕ کٕہٕنۍ طور طریٖقہٕ آسان۔ اگر اَسہِ تَگہِ امام حسین کٲنٛسہِ وَنُن، حقیٖقتاً امام حسین مجلس گژھن کُنہِ تہِ جایہِ، تِم مُسلمان ٲسِن یا غٲر مُسلمان۔ کیٛازِ؟ امام حسینُن حق چھُ اِنسٲنیتس پٮ۪ٹھ۔ یُس اکھاہ اِنسان چھُ، سُہ کرِ عزادٲری امام حسین۔ مگر اَسہِ گژھِ تَگٕنۍ۔ ژٕ برونٛہہ کَنہِ۔ یہِ خوٗبصوٗرت چہرٕ عاشورُک، یہِ گژھِ تَگُن اَسہِ واتناوُن۔ صبح عاشورہ پٮ۪ٹھٕ عصرِ عاشورہ تام کیٛاہ اوس وَنان امام حسین؟ صبح عاشورہ پٮ۪ٹھٕ عصرِ عاشورہ تام کیٛاہ اوس وَنان؟ اکثر اَسہِ شِیَن چھَنہٕ پتہ۔ فقط عاشورُک دۄہ۔ کم کم چیٖز فرمٲے جناب امام حسین علیہ السلام۔ اگر تُہۍ تِم برونٛہہ کَنہِ ترٛٲیِو، تۄہہِ تَریو فِکرِ أمِس کَمِچ درد ٲس۔ تَمہِ ساتہٕ تَریو تۄہہِ فِکرِ اسلام کوٗتاہ عظیٖم چھُ۔ بقول امام خمینی رضوان اللہ تعالیٰ علیہ، یہِ اسلام دیٖن چھُ تیوٗتاہ عظیٖم، تیوٗتاہ بُلند کہِ امام حسین ہِش بُلند شخصیت گژھِ قربان اَتھ اسلام۔ یہِ چھُ فقط اگر تُہۍ مطالعہ کٔرِو، فقط صبح عاشورہ پٮ۪ٹھٕ ظہرِ عاشورہ کٲفی چھُ۔ امام حسین کیٛاہ چھُ یِمن یاد پاوان؟ امام حسین کیٛاہ چھُ یِمن واز پران؟ امام حسین کِتھ کٔنۍ چھُ یژھان یِمن گژھِ اِنسٲنیت زِندٕ گژھٕنۍ؟ یہِ شیطٲنی قوت آیہِ، أمۍ یٔژ اِنسٲنیت ختم کرٕنۍ، مگر ظٲہِرن تَتہِ مۄکلیو، تَتہِ نَس زیوٗن شیطان، تَتہِ نَس زیوٗن شیطٲنی قوت۔ مگر یُس ٲخری نتیٖجہٕ درٛاو اَمہِ زمانہٕ پتہٕ، تَتہِ نَس گوٚو یہِ کلیئر کہِ نہ، حسین علیہ السلام چھُ کامیاب کربلا کِس معرکس منٛز۔ تِم آثار لٔبِکھ أتھۍ عاشورس منٛز۔ امام حسینہِ کامیٲبی ہٕنٛدۍ آثار آیہِ لبنہٕ أتھۍ عاشورس منٛز۔ ییٚمہِ ساتہٕ لشکرِ عمر سعدن ووٚتھ، گۄڈٕنیُک اثر گوٚو یہِ۔ ییٚمہِ ساتہٕ لشکرِ عمر سعدن ووٚتھ، دوٚپُکھ، "بدبختو، تُہۍ کیٛازِ لڑان؟ اَسہِ چھُنہٕ باسان أسۍ چھِ کران ٹھیٖک۔ أسۍ چھِ کران ٹھیٖک۔" یہِ گوٚو انتہا یُس أسۍ کران چھِ، چھُ کانٛہہ اورٕ یُن، کٔژ تام نفر۔ مگر أسۍ یہِ یِمن سۭتۍ کران چھِ، اکھ واریاہ لۄکٕٹ مثال، أسۍ چھِ اِنسان، سٲری چھِ اِنسان۔ أسۍ اگر نیٚبرٕ کنہِ وٕچھون جانور، یہِ وٕچھون تشنہٕ۔ یہِ چھُ اِنسان، یہِ چھُ جانور، وَلو چھُ ہوٗن اکھ۔ اِنسٲنیت چھِ یہِ تقاضہٕ کران کہِ ژٕ وۄتھ، ژٕ اَن آب، ژٕ تھاو أمِس برونٛہہ۔ مےٚ چھُنہٕ اَمہِ خٲطرٕ دیٖنِ اِسلام ضروٗرت، مےٚ چھُنہٕ اَمہِ خٲطرٕ کانٛہہ دیٖن، مےٚ چھِ اِنسٲنیت۔ یِم مُسلمان، یِمن رسول اللہ فرماوان کہِ اگر تۄہہِ وضوٗ کرُن آسیو، تَمہِ پتہٕ آسہِ تۄہہِ جانور سۭتۍ، تۄہہِ آسیو خوف کہِ اگر أسۍ وضوٗ کرو نٮ۪مازِ خٲطرٕ، ییٚمِس جانورس نیرِ نہٕ چٮ۪نہٕ خٲطرٕ آب، تیمم کٔرِو، آب کھیٚیِو۔ یِمن مُسلمانن احکامن منٛز یِوان وننہٕ، یِمن مُسلمانن یہِ تہِ کران سُفٲرِش پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم، اگر کانٛہہ تشنہٕ وٕچھوُن، تشنہٕ اگر کانٛہہ وٕچھوُن، سُہ چاونٲیزیون ترٛیش۔ یا رسول اللہ، چھا ضروٗری مُسلمان؟ نہ، کٲفِر کران، جانور کران۔ اَتھ کیٛاہ میلہِ؟ تۄہہِ میلیو پتہٕ محشرس منٛز۔ یہِ مُسلمان أمسٕے پیغمبر سٕنٛدِس نیٚچوِس ترٛٮ۪ن دۄہن آب رٹان۔ حالانکہ آب اوس پکان، فرات اوس پکان۔ ترٛٮ۪ن دۄہن آب رٹان۔ امام حسینس آب ضروٗرت، 10 نفر، 20 نفر گژھان آب اننہِ۔ گۄڈٕ جنگ کران، پتہٕ ہٮ۪کان آب۔ یِمن لۄکٹٮ۪ن شُرٮ۪ن ونان، "گوٚبریو، اکھ گِلاس چھُنہٕ آب چیوٚن، اکھ دام چیٚیِو۔" اِنسٲنیت چھِ بُرٕ چہرٕ یُس کربلہُک چھُ، سُہ چھُ یہِ کہِ اِنسٲنیت چھِ شرمسار کربلاہَس منٛز۔ بِلاخرہ یُس عمر سعدٕنۍ لشکر ٲس، ظٲہِرَن ٲسۍ تِم تہِ اِنسان۔ اِنسٲنیت چھِ شرمسار کہِ آیا اِنسان ووتا توٚت پٮ۪ٹھ کہِ یہِ دِیہِ نہٕ اِنسانَس آب؟ ییٚلہِ کہِ أمِس اِنسانَس سۭتۍ لۄکٕٹۍ لۄکٕٹۍ شُرۍ آسان، تِم ژھانڈان، تِم آسان نیران یِم ٹوٗرۍ ہٮ۪تھ، دَپان آسان، "اَسہِ دِیِو ترٛیش، اَسہِ دِیِو آب۔" یوٗت چھا؟ بیٚیہِ چھِ یِم سٲری دعویٰ کران، أسۍ چھِ تَتھ دیٖنَس پٮ۪ٹھ یُس آو نجات دِنہِ کُلہِ بشریتَس۔ یہِ چھُ ساروی کھۄتہٕ مُشکِل۔ یُس یِمن کینٛژن دۄہن عرض کوٚر، قصوٗروار کم چھِ؟ قصوٗروار چھِ تِم، یِمو ییٚمہِ ساتہٕ وُچھ یہِ قطار یُس پکان چھُ، یہِ پروسیس یُس چلان چھُ، یہِ ہیوٚتُن کتہِ تام ڈلُن۔ نتیٖجہٕ اَمیُک آسہِ واریاہ بوٚڑ۔ یِمو کوٚر تَمہِ ساتہٕ ژھۄپہٕ۔ عمر بن معروف نہی منکر گوٚو ترک کربلا ہجوٗمس منٛز۔ عمر بن معروف نہی منکر گوٚو ترک، کربلاہس منٛز آو امام حسین۔ عمر بن معروف نہی منکر آو ترک کرنہٕ، رسول خداے سٕنٛدۍ اہل بیت آیہِ بناونہٕ۔ نتیٖجہٕ چھُ اَمیُک یِہوٚے۔ اِنسان روٗزِو، امام حسین چھُ زِندٕ۔ اِنسان روٗزِو، تۄہہِ چھُو تُلُن امام حسین کُنہِ نتہٕ کُنہِ جایہِ مارُن۔ کیٛازِ؟ امام حسین چھُ تۄہہِ فقط اکھ دعوت دِوان، اِنسان روٗزِو۔ یُس یہِ شامِ غریبا چھُ، اِنسان چھُ سونٛچان، بہٕ کوٚت پستی منٛز کوٚت ووتُس؟ بہٕ کَتھ؟ اصلاً پیغمبر چھُ جنگٕکۍ احکامات دِوان۔ مُسلمانو، ییٚلہِ تُہۍ کٲفرن سۭتۍ جنگ کٔرِو، یِم چھِ تَمِکۍ روٗلز اینڈ ریگولیشنز، یِمن چیٖزن پٮ۪ٹھ کٔرِو۔ مُسلمان چھُ تٔمۍ سٕنٛدِس فرزندس سۭتۍ جنگ کران، اکھ تہِ روٗل چھُنہٕ اپلاے گژھان۔ اِنسان کوٗتاہ پست گوٚو۔ روزِ عاشورہ، اوترٕ پٮ۪ٹھ ووٚنُم، روزِ عاشورہ چھِ عبرت سۭتۍ سۭتۍ کہاوت۔ اگر اِنسان اَتھ مُصیبتس منٛز پھسیو، اسفل سافلین چھےٚ جاے۔ اسفل سافلین چھےٚ جاے۔ صبح پٮ۪ٹھ 30,000 یا 32,000 ایکٹر۔ 200 یا 150 یا 100 نفر ایکٹر۔ یِم اگر اکھ اکھ تیٖر لاین، اتہِ بچہِ نہٕ۔ یہِ کِتھ کٔنۍ چھُ؟ اِنسان چھُ حٲران گژھان کہِ یُس رسول خدا صُبحٲے نیرِ، یا قوم، تۄہہِ چھوا پتہ بہٕ کُس چھُس؟ بہٕ چھُس تُہنٛدِس پیغمبر سُنٛد نیٚچوٗ، مہ مٲرِو مےٚ۔ دُنیا تہِ گژھو خراب، ٲخرت تہِ گژھو خراب۔ جان چھُنہٕ پیغمبر سُنٛد نیٚچوٗ قبوٗل کرُن۔ مگر یِم لُکھ چھِ تیٖتیٛاہ پست گٔمٕتۍ، تیٖتیٛاہ پست گٔمٕتۍ کہِ یِمن چھُنہٕ کِہیٖنۍ کران۔ بس یا حسین، اَسہِ چھُنہٕ کِہیٖنۍ کران، ژٕ کیٛاہ چھُکھ؟ ناو مُسلمان، بانگ اشہد ان محمد رسول اللہ صلی اللہ علیہ وسلم، سر ژٹان اللہ اکبر۔ امام حسین چھُ یژھان دیُن پیغام یہِ کہِ لوٗکو، یِم یہِ نٮ۪ماز تہٕ روزٕ چھِ پران، تُہۍ دھوکہٕ کھیٚیِو، تُہۍ دھوکہٕ کھیٚیِو، تُہۍ وٕچھِو گۄڈٕ یِم اِنسان چھا؟ بعضی جانورن تہِ چھِ یِوان تربیت دِنہٕ، تُہۍ کٔرِو یِتھ کٔنۍ، تِم چھِ تی کران۔ مگر تِم چھِنہٕ اِنسان آسان۔ یہِ چھُ عاشورہ آسان۔ اوج لٔبِو تُہۍ، اوج کۭژاہ، یوٗتاہ تُہۍ اِنسان سٕنٛز ییٖژاہ لیول تُہۍ ہیوٚر کھٲلِو، سُہ آیو تۄہہِ عاشورہ۔ ہیوٚر، کالہٕ کَتہِ تام؟ صُبحَس رسول خدایَس۔ کرٛہُن جوم، یا ابا عبداللہ، مےٚ چھِ مُشک یِوان بدنَس۔ اگر بہٕ تۄہہِ فدا گژھٕ، یہِ مُشک ژَلہِ نہٕ۔ مےٚ کَرِ قبوٗل رسول خدا؟ کِہیٖنۍ، پستری نفر۔ اللہ، ماشاء اللہ۔ زہیر ابن قین، رسول خدایَس۔ لۄکٹیو پٮ۪ٹھ بڑٮ۪ن تام، یِمو لوٚب تیوٗتاہ عروٗج، تیٖژاہ بُلندی کہِ کانٛہہ اِنسان ہیٚکہِ نہٕ تور وٲتِتھ۔ امام سجاد علیہ السلام فرماوان، میون پِتُر، یہِ چھُ بابہٕ میون، جناب عباس، أمِس چھُ خۄدایَس نِش تیٖژاہ مقام بُلند، پگاہ ییٚلہِ محشرس منٛز استاد گژھِ، تمام شہیٖد کرن رشک، کاش أسۍ تہِ آسہو یوٗت۔ اوٚت ووت اِنسان کربلاہَس منٛز۔ کٕہٕنۍ تہِ اَن تھووُکھ اِنسان۔ دوٚیِم طرف وٕچھو، تیوٗت ووت بۄن، تیوٗت ووت بۄن، انتہا گوٚو۔ انتہا گوٚو۔ اَسہِ چھُنہٕ اورٕ یورٕ گژھُن کِہیٖنۍ۔ تۄہہِ چھُو قرآن تُلُن، تَتہِ چھُو تۄہہِ وَنان سدرۃ المنتہا۔ اِنسان ووت سدرۃ المنتہا۔ حسینس کُن کٔرِو نظر، تُہۍ وٕچھِو ووت سدرۃ المنتہا۔ کُنُے زوٚنُے نہٕ، سٲری تُلِن تِم گۄڈٕ پانَس۔ اسفل السافلین، کالانعام بل هم اضل۔ عمر سعدٕنۍ۔ کوٚت پٮ۪ٹھ وٲتۍ؟ شُرۍ أمِس بَچَس تہِ بخشُن، حظ۔ بہٕ چھُس وَنان، اَسہِ ما چھُ پیغمبر وُچھمُت، نہ چھُ اَسہِ کانٛہہ ائمہ وُچھمُت، ائمو منٛز کانٛہہ، نہ چھُ کانٛہہ۔ مگر اَسہِ تہِ اگر شُرٮ۪ن دَپَن چپاتھ لاگٕنۍ، تیوٗت سنگ دِل چھِنہٕ أسۍ۔ یِمو کوٚر شُرٮ۪ن ہٕنٛز بَچَن ذبح۔ قربة إلى الله۔ قربة إلى الله۔ شان ولی واریاہ۔ راتھ ٲسۍ أسۍ سونٛچان، خدایا، تہِ چھا أسۍ یِمو حسینس سۭتۍ؟ آز چھِ سونٛچان، خدایا، أسۍ تھٲیِتھ ییٚتی حسین درٛاو۔ یہِ قٲفلہٕ درٛاو، أسۍ چھِ کتھِ افسوٗس چھُ ملان۔ اے کاش، عبید اللہ ابن حر جعفی، ییٚمۍ ووٚن امام حسینس، یا حسین، یہِ گٔے گُر، یہِ گٔے شمشیر۔ پتہٕ اوس ودان آسان۔ دپان اوس، پانہٕ گوٚے کیٛاہ؟ ژےٚ آیے موقعہٕ، ہم گژھی دُنیا ٹھیٖک، ہم گژھی ٲخرت۔ کیٛازِ ترٛووتھن حسین یَلہٕ؟ راتھ ٲسۍ أسۍ کران، یا ابا عبداللہ، أسۍ تہِ چھِ یا لیتنا کنا معکم۔ آز چھُنہٕ حسین کِہیٖنۍ، أسۍ چھِ۔ انشاءاللہ اگر ہیٚکہِ امام حسینس تہِ آز دۄہس عزادٲری کٔرٕکھ، یِمن دۄہن عزادٲری کٔرٕکھ، یا ابا عبداللہ حسین تھٲیِن قبوٗل۔ آمین۔ اَسہِ چھُ دِل امام حسینس، تَتھ چھُنہٕ شک۔ تَتھ منٛز چھُنہٕ کٕہٕنۍ، اَسہِ منٛز چھُنہٕ کٕہٕنۍ یُس وَنہِ کہِ اگر امام حسین فریادی نیرو شِیو، آمادٕ چھُوا؟ أسۍ بیٚہمو پَتھ۔ أسۍ یِمو۔ أسۍ چھِ وٕنکیٚس تہِ وَنان، کانٛہہ آلو آسہِ ہا کُنہِ۔ سانہِ وقتُک امام اگر آلو کرِ ہا، أسۍ دَمو تٔمِس۔ کُنُے زوٚنُے ترٛاوو نہٕ، أسۍ چھِنہٕ ہُہ۔ امام حسین شُرۍ تہٕ بچہِ اَتھس۔ 11 وُہُر بچہِ، 13 وُہُر زٔمیٖن پٮ۪ٹھ، 18 وُہُر پامال، 34 وُہُر جوان فُراتس پٮ۪ٹھ۔ 90 وُہُر بُڈٕ خوٗنس منٛز گِران۔ یِم کار کٔرِتھ امام حسین خود پانس سۭتۍ بد سے بدترین سلوک۔ یُس یہِ انسان پست چھُ گژھان، خدا رٔچھِنو بہٕ باسہِ امام حسین۔ خدا رٔچھِن اَسہِ سارنٕے اَمہِ پستی منٛز۔ کیٛازِ یہِ چھُنہٕ کانٛہہ وٕچھان کِہیٖنۍ۔ انسان ییٚلہِ پننہِ نِش ڈلان چھُ، پتہٕ واریاہ، واریاہ پست گژھان۔ سر کیٛازِ چھُنہٕ ژَٹان امام حسین؟ بعضی روایتن منٛز چھُ یہِ شمر وَنان، تۄہہِ کیٛاہ گوٚو؟ کٔرِو خلاص جلدی جلدی، أسۍ گژھو نٮ۪ماز پَرنہِ۔ وۄنۍ شمر، ییٚتہِ چھُ آلو گژھان، ییٚتہِ چھُ فاطمہ زہرا۔ ییٚمِس فاطمہ زہرا اَتھِ یی، تٔمِس کیٛاہ چھُ؟ خب یَلہٕ ترٛٲوِو نہٕ، نہ یَلہٕ ترٛاوو نہٕ۔ فاطمہ زہرا رنجناوو، یَلہٕ ترٛاوو نہٕ۔ اکھ جماعت درٛاے، بیٛاکھ جماعت آیہِ ساتھ۔ بوٗز، اَڑیو وُچھ، اَڑٮ۪ن اوس تھر تھر۔ أڑۍ بعضی چھِ ہٮ۪کان کھُلی، بعضی چھِ ہٮ۪کان شِمرٕ دامنَس منٛز سر تُلُن۔ دوٚپَس، تھر تھر کیٛازِ چھِ؟ اگر سر تُل، تھر تھر کیٛازِ چھِ؟ أسۍ ییٚلہِ وُچھ سرس خنجر اوسُس والان۔ یا ابا عبداللہ، أمِس شُرِس کیٛاہ چھُ بَنان؟ یہِ سیٖنَس پٮ۪ٹھ سوار چھِ، یہِ کیٛاہ چھُ آسان؟ مےٚ دوٚپ، شاید ہدایت مَنٛگ۔ شمر، ژےٚ چھے پَتہ کٔمِس چھِ سر ژَٹان؟ شاید ہدایت مَنٛگ۔ ییٚلہِ اِنسان پَست گژھِ، پَتہٕ چھُنہٕ سُہ وٕچھان کِہیٖنۍ چھُنہٕ۔ امام حسینَس سۭتۍ اوس جنگ، خوف۔ تۄہہِ اوسوٕ امام حسینَس سۭتۍ لڑٲے، جنگ اوسوٕ، امام حسین کوٚروٕ شہیٖد۔ اَمہِ پَتہٕ کیٛاہ؟ اَمہِ پَتہٕ کیٛاہ چھُ کَرُن؟ نہ، یُتُے یوت نہٕ کینٛہہ۔ امام حسینَس چھُ عیال۔ اَسہِ کَم چھِ؟ فاطمہ زہرا سٕنٛز کوٗر۔ اَسہِ چھِ اہلِ بیت رسول خدا۔ امام حسین چھُ قتل گاہَس منٛز سرمَس پٮ۪ٹھ۔ کیٛاہ چھُ وٕچھان؟ یہِ چھُنہ وٕچھان خیمہٕ چھِ وٕنہِ کھڑا۔ اَسہِ کَم چھِ؟ فاطمہ زہرا سٕنٛز کوٗر۔ شمر، وۄنۍ کیٛاہ چھُ کَرُن؟ یہِ کینٛہہ اَتہِ آسہِ، سُہ نِیِو۔ سُہ نِیِو۔ یہِ چھُ مُسلمان۔ یہِ چھُ مُسلمان۔ یہِ چھُ وَنان، غارت کٔرِو خیمہٕ۔ کٔمۍ سٕنٛدٮ۪ن؟ علی مرتضیٰ سٕنٛدٮ۪ن کورٮ۪ن۔ یِتُے یوت نہٕ کینٛہہ۔ بیٛاکھ چھُ وَنان، دَپان چھُس، نہ، یہِ گوٚو نہٕ کِہیٖنۍ، یہِ چھُنہٕ کِہیٖنۍ۔ کانٛژھا چھا، وُنہِ چھُ حُسین یِوان۔ اَسہِ مور، سر ژوٚٹُس، مگر وُنہِ چھُ یِوان۔ کانٛژھا چھا، یُس أمۍ سُنٛد سیٖنہٕ کربلٲیی چھُ، أمۍ سۭتۍ گۄڈے کَرِ۔ اگر حُسین شہیٖد کوٚرمُت، بہٕ چھُس وَنان، تۄہہِ کیٛازِ چھُو پامال کران؟ یہِ چھُ اِنسان۔ یہِ خیمہٕ زالُن، امام حسینُن بدن بُتھِ منٛز پامال کرُن، امام حسینُن سر گوبرس بَرُن، یہِ سورُے مُسلمان کران، سورُے مُسلمان۔ اَمِکۍ شٲہِد چھِ اکھ جناب زینب۔ یہِ چھُ وٕچھان یہِ سورُے، سورُے چھُ وٕچھان۔ بایا ژٕ درٛاکھ پتہٕ کیٛاہ گوٚو؟ سورُے وٕچھان۔ شانہِ غریباں کٔمِس چھُ؟ جناب زینب۔ شانہِ غریباں چھُ علی مرتضیٰ سٕنٛزِ کورِ جناب زینب۔ امیر المومنین، تٔمِس سۭتۍ امام حسین۔ امام حسین پننہِ بیٚنہِ فاطمہ زہرا سۭتۍ۔ پریشان اتھ بیابانس منٛز کۄس؟ زینب۔ وۄتھ نیران، یا حسین، یا حسین۔ حقیقتاً، ییٚلہِ أسۍ شامل گٔے وقت نظر کران، اَتہِ چھِ اَکٕے شخصیت یِوان اَسہِ، سۄ گٔے زینب۔ زینبس کیٛاہ چھُ کوٚرمُت؟ زینب، یِم چھِ میون عیال، یِم چھِ یتیٖم میٲنۍ۔ ییٚلہِ غارت کرنَے خیمہٕ گاہ منٛز ژلنَے، یِم چھِ فراتس منٛز پھٹان، یِم چھِ درندن کُن گژھان، یِم رٔٹۍ ژےٚ، یِم رٔٹۍ ژےٚ۔ زینبس کُس؟ یہِ کُنہِ زٔنۍ کۭتِس پَرِ؟ أمِس چھِ بٮ۪مارَس بٮ۪ماردٲری تہِ کَرٕنۍ۔ أمِس چھِ یتیٖم پروری تہِ کَرٕنۍ۔ أمِس چھِ یِم شُرۍ ژھۄپہٕ تہِ کَرناوٕنۍ۔ أمِس چھِ یِمَن شُرۍ گٔمٕتۍ چھِ شہیٖد، یِمَن شوہر گٔمٕتۍ چھِ شہیٖد، یِمَن چھُ صبر تہِ کَرُن۔ پانہٕ کیٛاہ کَرِ؟ اَکھ نظر چھَس قتل گاہَس۔ زینب وَنہِ ہا، مگر کٲمہ چھَس کٔرمٕژ، کِہیٖنۍ چھَنہٕ ہٮ۪کان کٔرِتھ۔ شاید اکھ چیٖز تھاوو ؤنِتھ، شامِ غریبس کیٛاہ گُزریو، یہِ چھُنہٕ کٲنٛسے لیوٚکھمُت۔ یہِ چھُنہٕ کٲنٛسے لیوٚکھمُت۔ فقط لیوٚکھُکھ یہِ عصرِ عاشورہ، ییٚمہِ ساتہٕ اَسہِ سرِ امام حسین جدا کوٚرُکھ، تَمہِ پتہٕ گٔے زٕ حُکُم۔ اکھ حُکُم گوٚو خیمہٕ گاہ، خیمہٕ گاہ، بیٛاکھ گوٚو امام حسین سُنٛد بدن کٔرِو بُتھِ منٛز۔ اَمہِ پتہٕ چھِنہٕ پتہٕے۔ اما تصور کرو، تصور کرو۔ کیٛازِ بہٕ آسہٕ شامِ غریب وقت پیوٚو جناب زینب۔ تصور کرو، اتھ بیابانس منٛز راتھ شبِ عاشورہ، ییٚلہِ واے کران زینب، عباس یِوان، اکبر یِوان، قاسم یِوان، امام حسین یِوان، ییٚلہِ صبر کر، صبر کر۔ آز اگر فریاد تہِ دی زینب، آز یِمن کٔرِو خیمن نزدیٖک کران یِمن بچن، دوٚپُن، آز ما چھُ بابہٕ، آز ما چھُ کِنۍ بابہٕ؟ تۄہہِ تھٲیِو پہلوِ پٮ۪ٹھ مِلتھ، تۄہہِ دِیِو جاے۔ اَسہِ کٔر عزادٲری، نہ عزادٲری کٔر۔ زخم ما ووت پانس کینٛہہ۔ پتہٕ شامس دپان، سُلہِ گژھو گرٕ، پتہٕ ترٛاوو آرام۔ یُتھ نہٕ نمبر دٔرِنٛدٕ منٛز گژھنو، یُتھ نہٕ جانوَر کھٮ۪نَکھ، یِم ژَلنَے اورٕ یورٕ، کیٛاہ کَرِ زینب؟ آرام کَرِ۔ خۄدا بہتر زانان۔ واللہ خۄدا بہتر زانان زینب کِتھ کٔنۍ درٛاے راتھ۔ آ، نٮ۪مازِ شب پوٚرُن پتھر بِہِتھ۔ شاید آسہِ بِہِتھ کُس۔ اَتھ تَل آیہِ زینب یَس سۭتۍ۔ کُس آسہِ أمۍ کوٚرمُت قتل؟ وٕچھان چھُم زینب کِتھ کٔنۍ بَنٲومٕژ۔ بناوان۔ سُہ مُشکِل پتھر اوسُکھ یِوان۔ مُصیٖبت، مےٚ وُچھ تِم مُصیٖبت۔ مےٚ وُچھ حسن شریٖف۔ ژےٚ ووٚنُتھ، دوٚپُکھ، یِم مُصیٖبت اگر دۄہَس پٮ۪ٹھ راتھ گژھن، مےٚ تہِ وَن وُچھ مےٚ۔ عاشوراہَس منٛز کیٛاہ گوٚو؟ آز وُچھ شامِ غریٖبا کُنی زٔنی۔ ژےٚ ووٚنُتھ، اگر دۄہَس پٮ۪ٹھ راتھ گژھن، مگر تیٚلہِ بہٕ کیٛاہ وَنہٕ؟ بہٕ چھَس نہٕ کِہیٖنۍ ہٮ۪کان ؤنِتھ۔ اَکھ فریاد آسٮ۪کھ مٔنٛزۍ تُلمٕژ، دوٚپمَے، بابا، یہِ چھِ لَچہِ رۄپیہِ وَتھ۔ گَرِ نیرٕ ژادر تہِ کَرُن۔ اَکھ فریاد آسٮ۪کھ راتھ۔ خواجہ عباس ترٛٲو ژٕ وَتھ۔ خواجہ عباس وَتھ ترٛٲو ژٕ۔ یِتھ کٔنۍ چھِ یِوان زینب چھِ کَم شلوار یِتھ کٔنۍ یِوان۔ خواجہ عباس، یہِ نہ ژٕ ناو، مےٚ اوس پوے حُسین۔ بٲلۍ نِوان اوس۔ اے تُلِو نا نعرٕ چھُ واریاہ کینٛہہ۔ جناب زینب سُنٛد یہِ بھائی، واللہ، سکوٗن اوسُم توٚتام یوٚتام ژٕ اوسکھ۔ جوان اوس۔ حضرت زینب ونان پننِس بٲیِس حضرت عباس۔ ترٛیٚیہِ چھِم أمِسٕے جناب زینب سٕنٛز، اگر ہٮ۪کان چھُس ؤنِتھ۔ کِہیٖنۍ چھُس نہٕ ہٮ۪کان ؤنِتھ۔ کیٛازِ حضرت زینب ٲس کران؟ یِمن خیمن منٛز کِتھ پٲٹھۍ آسہِ بایہِ؟ میانہِ بایہِ زانان چھُکھ، امام زین العابدینس چھُے نہٕ عمامہٕ تہِ سرس۔ ییٚلہِ یہِ ودان چھِ حضرت زینب، اَکہِ اَتھٕ چھُ خیمہٕ نار، اَکہِ اَتھٕ چھُ لوٗٹھ چلان، بیٚکہِ اَتھٕ چھُ شُمُر۔ یہِ کیٛاہ چھُ؟ کِتھ پٲٹھۍ چھُ بے احترٲمی کران امام زین العابدین؟ دپان اوسُس، یا امام، ما رُت ہاوکھ نہٕ۔ صدا گژھان قتل گاہس منٛز، اَکُے صدا گژھان خیمہٕ گاہس منٛز۔ مےٚ چھُ یقیٖن، سٲری تُلن نَرِ۔ بوز نا۔ اللہ اکبر۔ غٲبی صدا کنہٕ۔ الهي لا الحسين وجده وأبيه وأمه وأخيه والأئمة المعصومين من ذريته وبنيه. اللهم عجل فرج ولينا صاحب الزمان. اللهم اجعلنا من أعوانه وأنصاره ومن شيعته ومواليه. اللهم اجعلنا من المستشهدين بين يديه. الهی عاقبت ایمان کر اسہِ عطا۔ از سلب ایمان دِ نجات۔ از موت فجأہ و سوء قضا دِ نجات۔ از فتنہ آخر زمان تھاو در امان۔ نعمات کر فراوان۔ تجارتن، مکاسبن، زراعتن کر برکت۔ برکات زمین آسمان کر روزی۔ بیمارن بخش شفا۔ مریضن کر مداوا۔ قرضدارن کر قرض ادا۔ حوائجن تہٕ جمیع روا۔ خداوندا بحق باب الحوائج سٲنۍ جمیع حاجات کر روا۔ خداوندا بحق باب الحوائج سانٮ۪ن جسمٲنی روحٲنی دادن کر پننٮ۪ن۔